نو کرکٹ گو یتیم سریام مبارک پلیر نیرن شہرو گام سریام مبارک نیبرمس پلیرس سچن سال کشرس دان رازما دال نو ام کچھ مے ملال گوبر ژٕ کیٛاہ کران پریکٹس کر جلدی کر رۄپیس 2000 ژیر گو اچھا گو کیا حال چھ مےٚ حظ چھُ میچ کتہِ ییٚتہِ ٹنگرِ پٮ۪ٹھ جلدی کر 2,000 کیا چھ کرُن نو میچس تراونو رۄپیس 2000 یورٕ ہتا تم گِنٛدِو یہِ زار کیٛاہ گوٚو بیکلا یہ کتہِ چھُے زار یہِ ناو گوٚو زار گیم وۄنۍ کر جلدی رۄپیس 2000 ژیر گو تتہِ لوگ میچ اچھا گوبرا میون اگر مانکھ نا تھاو ؤٹھی دسترخان پسترخان تا مو بہٕ چھُس کٔشیٖرِ ہُنٛد فیوٗچر اکھ دۄہُک فیوٗچر تیُتھ بنہٕ بہٕ بوٚڑ پٕلیر ژےٚ گژھِ نہٕ گرے یِنۍ اچھا مےٚ کیٛاہ چھُ چوب دِیو انٹرویو اچھا انٹرویو تا خدا بوٗزِن تا کُس مول موج آسیس نہٕ پنُن شُر یژھِ ہیوٚر بڑان ہاں بہٕ نیرا تُل اگر مےٚ باسیو بہٕ یِمہٕ پتہٕ تماشہٕ پنٕنۍ لگیا ؤنِتھ کُس مول موج آسہِ أمِس نہٕ یہِ اتھ منٛز خوشی آسہِ میون شُر گژھِ بنُن بوٚڑ پٕلیر میانہِ خۄدایا وۄنۍ گٔژھ میانٮ۪ن یِمن شُرٮ۪ن تہِ کینٛہہ تھدِ پایی دِتکھ نوکری بہٕ چھُس پنٕنۍ کِنۍ یِمن دپان چنگم ییٚتہِ نہٕ ژٲپِو تتہِ ژھٕنہِ پتہٕ کیا ٹھیک ہو اصل پٲٹھۍ گوبرا ٹھیٖک ہو ہتا وٕچھ ہُم بارٕنۍ زٕ چھِنہ گِنٛدان زٕہٕنۍ ونہٕ بہٕ تِمن کہِ تلہٕ ژٕ مہٕ گِنٛد ہتا اگر ژےٚ بال پال آیی ژےٚ یی سُہ دب ژٕ چھُکھ نا کھۄرسن دِکچہِ ہیوٗ ژٕ چھُکھ نا لۄکُٹ ژٕ چھُکھ نا ڈُنٛگ اگر بال کیٛاہ چھُس تراوان ہیلمٹ چھُ آسان اتھ آیہِ میانہِ خۄدایا مےٚ کٕم شُرۍ سٕنٛز خۄداین مےٚ کٕم شُرۍ سٕنٛزِ مگر ژےٚ چھُیا پاے برونٛٹھ ٲسۍ ونان ہے شُرۍ چھِ تیٖژ زن چھُ کرکٹ ٹیٖم مےٚ چھُ پٔزۍ پٲٹھۍ کرکٹ ٹیٖم وۄنۍ چھِ مےٚ 2 پرٕ اکھ امپیر بیٚیہِ یِمن یُس گرِ روز کوچ وۄنۍ کر اَتہِ کٲم نا چندس تراو رۄپیس 2000 یہِ چندس تراو اتھٕ اَتہِ کر رۄپیس 2000 جلدی نہ ہوتہِ چھُکھ دپان بہٕ چھُس بڑاوان ہیلمٹ تہِ 2,000 کتھ نِکھ یورے ٹورنامنٹ چھُنہ تتہِ گِنٛدنو اتھ کیٛاہ کرٕ اتھ بناو ییٚلہِ بٔڑِو بہٕ چھُس دپان ژٕ تھاو نظر اکہِ دۄہ تھاو ژٕ نظر ژٕ نِیَکھ مےٚ یورے پونٛسہٕ نہ اکہِ دۄہ کیٛاہ نظر تھاو بہٕ اکہِ دۄہ کیٛاہ نظر مےٚ ووت آز ؤری نظر تھاوان کوتاہ 2000 جلدی میچ لوگ ہوتہِ رٹھ مگر پانہٕ چھُکھا کھیوٚن تتہِ چھِ نا تِم ولول وٲلۍ پلول وٲلۍ آسان تِمن نِش آسہِ کھٮ۪وان بچہ دِیِو منٛز کھٮ۪وان پتہٕ یِم اوا لگا نیر خۄدا ہٲینی رٕژ وتھ ہٲینی آز یی نہٕ میچ بوٗزوا نہ بہٕ چھُس خۄدایس آسان یُتُے منگان خبر ہُہ بوٚڑ اکھ کوٚت گوٚو نہ بوٚڑٕے اکھ چھُ مےٚ باسان سُہ چھُ وُنہِ شنٛگتھٕے بہٕ دِمے تٔمِس نظر ہتا گوبریا ہتا تُہۍ چھِو ظٲہرا لانگانس پٮ۪ٹھ گوبریا او گوبریا ژیر کیٛاہ بہٕ گوٚو نہ ژٕ کیٛاہ چھُکھ شۄنٛگِتھ ہتا میچ چھُنا نہ کیٛاہ چھُے کیٛاہ چھِ مےٚ زنان ہتا کۄس زنان ژےٚ نَے وٕنۍ کوٚر یہِ ہتا تلا زنان چھُ مو تلا یہِ کُن ہاو نہ مےٚ نَے کیٛاہ کوٚر یہِ زنان چھُ مو یِمو کر اتھ پٮ۪ٹھ گژھکھ بین یہِ ایکشن مو کر ہتا ژٕ یتھ کرٛاٹھ نہ ژٕ چھُکھ شۄنٛگمُت یہِ سامان لٲگتھٕے تو لگیا ؤنِتھ مےٚ نَے چھُ وۄنۍ نندرِ یِوان ییٚمہِ ورٲے ہوٚکھ چھُ سُترٕ یوٚتانۍ روتلہِ دِتُن مےٚ کینٛہہ تاژ رٔسِتھ دوٚپُن بہٕ اوسُس تراوان بولِنٛگ تواے ہتا ختم کوٚرہَس بہٕ وَنے اکھ چیٖز ژےٚ چون فیوٗچر چھُ واریاہ برایٹ أسۍ ما گٔیی ژےٚ کرکٹرٕے ہوت مےٚ چھُ پاے تہن چھُم اورے چھُم گام ژھٕنان تھۄکہٕ گام سٲری کرکٹس پتے راتھ اوس ہومُت ہُہ کرٛش جیل دنہٕ پرٛٮ۪تھ ژھٕنان دنٛدس دنٛد پھاٹنایا کرٛش جیل اوس ہومُت ہتا تلو آے یِمنٕے لٔگوٕ نا تُہۍ لٔگِو نا یِمنٕے کُن پانہٕ کٔرِو محنت پانہٕ اکھ کتھ لٔجی مےٚ بُرٕ کیٛاہ اگر زن کرٛش جیل آو اگر تٔمِس ریسپیکٹ تہٕ عزت سانہِ کٔشیٖرِ منٛز چھُنہٕ یہِ کرکٹ تگان کٲنٛسی بٔے تیٖتۍ زانکھ تیٖتۍ پسنٛد مےٚ یہِ چھِ اَسہِ پننی غلطی بیکلا یہِ چھِ اَسہِ پننی غلطی ییٚتہِ ییٚلہِ تگیو اَسہِ تِمن عزت کرُن اَسہِ تگہِ ہا نہٕ پننٮ۪ن گۄڈٕ پنُن پتہٕ نیبرِم اَسہِ اوس گۄڈٕ کرُن پننٮ۪ن کٔشیٖرِ ہِنٛدۍ ییٚلہِ نہٕ وٕچھمُتٕے اوس کینٛہہ گۄڈٕ کوٚرُکھ تٔمِس کرٛہنِس پٔنٛزِس عزت پنٕنۍ ژھٕنہِ کٔڑِتھ کٔرِو پنٕنۍ سپانسر نو اگر تُہۍ نہ چھُ بہٕ کیٛاہ چھُس ونان کھس اَمہِ منٛز بوٚڑ بہٕ لاگناوَتھ وٕنکٮ۪ن بجلی منٛز دِیو رۄپیس 2000 روزنی تنخواہ اگر اپٲرۍ سونٛچو تیٚلہِ چھُنہٕ اتھ فیوٗچر کینٛہہ چھُ 15 ؤرین ڈِلہِ ویج تہٕ پتہٕ وٕچھو نو بٲے 28 وُہُر نیر تہٕ وۄنۍ کر کٲم لگیو چندس ژھٕن اتھٕ دِ پونٛسہٕ پونٛسہٕ نو کتٮ۪ن ہو مےٚ چھُ رۄپیس 1000 ضروٗرت گوبریا موٗزِک چھُس بہٕ کران 600 رۄپیہِ چھِ مےٚ دۄہس 2 نی صُبحٲے ہوٚمۍ 2000 نی بیٚیہِ کۭتیاہ گوٚو ژٕ چھُکھ ونان بیٚیہِ 2 اکوے اکھ گٔے 5 پتہٕ کیٛاہ بچو پتہٕ کیٛاہ بچو کوتاہ اوسُکھ زینان 600 اتے کھٔتی ژےٚ 4,500 یورٕکی کھٔتۍ نا ماینس گوٚو نا مگر اکھ چیٖز چھُے نا سمپٔتی ییٚلہِ پگاہ گژھِ نا پٕلس تمہِ ساتہٕ زینو أسۍ ژٕ وَن پانے لۄکُٹ اکھ کرور مٔنٛزِم اکھ کرور بہٕ کرور 3 کرور ژےٚ آسہِ نہٕ بہٕ ونان رم کرور رتھ 1500 تھاو چندس 500 ہتن کھٔتۍ پانس آس واتان کیٛاہ کرِ ژٕ چھُکھ صبحٲے دِوان دبنہِ تھاو ژلان یہِ دبنی ہٮ۪تھ نا دبنی ہۄت مہٕ لار دبنی ریسپیکٹ ییٚلہِ ژٕ مےٚ گری ونکھ مول یہِ چھُ دٔبی
آی لگا یہ بیٹ یہ کتھ چھ پتہ تھاون یہ آس تھاون یہ آس تھاون مے سوچ یہ نا یہ ما شک ژے چھُ نہٕ زانُن بالہِ کُن دب تہِ ژٕ چھُکھ ہمیشہِ وِکٹس کُنٕے سوزان بال بیٹس گژھِ نہٕ لگُن نا روٗدُم گِلہٕ کمہِ کو گِلہٕ روٗدُم نہ کمیُک کٔشیٖر ہِنٛدٮ۪ن ہُنٛد کیٛاہ چھِ بہٕ وَنَے اکھ چیٖز سپورٹ چھِ یِم کران مگر لاسٹس چھُنہٕ سُہ کُنُے لگان یِم چھِنہ کرٕنۍ بیکلا اگر اَسہِ تو کُل کٔشیٖرِ چھِ وٕنکٮ۪ن میچ وٕچھنہِ ہوٚتہِ میچ ہُمِس میچ صحیح اَسہِ چھِ واریاہ بٔڑۍ پٕلیر ییٚتہِ چھُنہ سپورٹ تہِ کران مےٚ نہ تِتھۍ پٕلیرٕے وٕچھمٕتۍ انٹرنیشنلس پٮ۪ٹھ بہٕ چھُس دپان اگر یِمن ہندوستان کٮ۪نٕے پٕلیرن سانہِ کٔشیٖرِ ہِنٛدٮ۪ن سۭتۍ ترٛاین نا چٲنِس درٛے اگر زٕ گژھنکھ آوٹٕے گۄڈنِکی زٕ بہٕ وَنَے پوٚز یِم تہِ کٲشِر کران تھوڑا بیوقوٗف ہیوٗ اگر پنُن ٹیٖم بنایَن تتھ چھُسکھ بہٕ سۭتۍ یِم اورٕکۍ پورٕکۍ مہ نہ یِم چھِنہ یی کران اہن أکیاہ اوٚنُکھ اوترٕ نیبرِم پٕلیر ییٚتہِ کوٚرُکھ تٔمِس عزت تٔمِس لگہِ سٲری بلاے کٲشِر بِچٲرۍ زن ٲسۍ تتہِ تِم سونو لیکم سونو لیکم تٔمِس گٔے لیٖکٕے ییٚتہِ اتا کٔشیٖرِ ہِنٛدٮ۪ن نِش نہ چھِ چلان بہٕ وَنَے سیوٚدُے کتھ بہٕ تراوس یہِ بیٹ مٔنٛزۍ کیازِ کران فقلت کلام فقلاتن کِتھ گٔے نا باورا أسۍ ٹارچر کران وٲلۍ ژےٚ وٕچھُتھ نا تمہِ کھۄتہٕ زیادٕ چھِ آسان ییٚتہِ اگر ٹرٛانچہِ منٛز آسہِ نا کانٛہہ کھارن گرٕ تٔمِس آسان تماشہٕ وٕچھنہِ نیرے مےٚ چھُ ژیر سایڈ کھہہ چھُ مےٚ اگر مےٚ باسیو بہٕ تھاو یِمو تماشہٕ وٕچھنہِ اَدٕ کیٛاہ توٗرۍ وٲتۍ بہٕ دِمہٕ یِمن نہ میانہِ خۄداے ییٚلہِ بہٕ پننٮ۪ن شُرٮ۪ن ہٕنٛز یہِ وٕچھان چھُس نا یہِ محنت کۭژاہ محنت چھِ یِم کران راتس چھُ آسان میون شُر ہتا ہیملیٹو پیٚیی ہتا گوٚبریا ہیملیٹو پیٚیی گوٚبریا ہیملیٹو روزان ییٚتہِ نیرنا کیٛاہ ژٕ چھُکھ سیوٚد اتھ منٛز گژھان مختار مارہی ڈال مجھے جشنے السلام علیکم وعلیکم السلام ہتا خٲرٕے چھا یژھان چھا چھا ٹھیٖک شُکر ژٕ چھکھا ٹھیٖک اصل پٲٹھۍ گُزاران دۄہا دۄہا کیٛاہ دٔلیٖلا خٲر مگر چٲنۍ یِم بچہِ تہِ نہ درٛاے کینٛہہ مےٚ آو نٮ۪بر کَن سڑکہِ پٮ۪ٹھ گۄڈٕ درٛاو بوٚڑ اکھ بیٹ اکھ دوٚیِم اکھ بیٹ اکھ ترٛیٚیِم اکھ بیٹ نہ سُہ اکھ چھِ درٛامُت بال اوا سُہ تہِ بال ہیٚتھ نہ نہ پوٚز گژھِ وَنُن اوا کیٛاہ خٲرٕے اوسا کیٛازِ تُہۍ کُس اوسوٕ اتھ کِرکٹس کُن کران تُہۍ ژوننو وۄنۍ یہِ اتھ کُن نہ یِمنٕے ژوٚن شُرٮ۪ن نہ وۄنۍ أزکِس زمانس ما ہٮ۪کو شُرِس ؤنِتھ تہِ کینٛہہ نہ دِژنَے پھٲش پٲش باسہِ یِمن اہن نشہٕ کرنہٕ کھۄتہٕ بہتر ژوٗرٕ کرنہٕ کھۄتہٕ بہتر چھِنہ أتھۍ کُن گِنٛدان چھِ بِچٲرۍ کران چھِ پنٕنۍ اٮ۪نجایمنٹ مےٚ چھِ وۄنۍ یاد تمہِ ساتہٕ مٲلۍ یی نشہٕ کرنہٕ خٲطرٕ چھُ بہتر بہٕ یُتھُے ووٚتھُس فیٖلڈس منٛز گۄڈنِچی بال آیہِ یتھ زنٛگہِ تتہِ پٮ۪ٹھ چھُس بہٕ ٹونٛٹے نہ مےٚ وٕچھُکھ یہِ چھا ژےٚ امی سۭتۍ ادٕ کیٛاہ نتہٕ بہٕ بوٚڑ پٕلیر آسہٕ ہا بوٚڑ نہ وۄنۍ بِچٲرۍ کرن نہ یِمے بنی بٔڑۍ پٕلیر اَتہِ دۄہ بنن یِم بٔڑۍ پٕلیر یہِ تھٲے ژٕ میٛانہِ کتھ یاد اما کتہِ انٹرنیشنل ناو کیٛازِ کٲشُر ناو ہتا نہ کھاد ییٚلہِ یِم دِہن نہ چانس کٲشرِس تیٚلہِ وَنَے بہٕ کتھ اکھ تیٚلہِ گٔے أسۍ 10 ؤری چنل چلاوان اَسہِ نَے وُنیُس تام گورمینٹُک کاکُد دِتُکھ زانٛہہ نہ وۄنۍ بِچٲرۍ کِرکٹر ہتا یِمن چھِ بِچارٮ۪ن اللہ تعالیٰ تھٲینکھ نہ گورمینٹ اوس نہ دپان گۄڈٕ دپان اوس ٹیلنٹ ہٲیِو اَسہِ ہایو 10 ؤری ہٮ۪تھ اَسہِ توٚر نہٕ زانٛہہ سُہ کتہِ گوٚو سُہ گوٚو ٹنلہِ اُکُن وۄنۍ چھُس بہٕ یِمن کِرکٹ باین کران پننٮ۪ن أپیٖل یہِ نہٕ سٲنۍ ہِش فِلما گژھِ وۄنۍ نہ کینٛہہ نہ گژھکھ نہ ہتا یِمن کر خۄدا صٲب ییٚلہِ نیبرِم تران تٔمِس آسان سٲنۍ مےٚ ناو چھُ JKP یس سۭتۍ لڑٲے پتہٕ وَنہٕ یِم تُلِتھ گۄڈٕ وَنَے نہ تٔمِس آسان پٔتۍ کِنۍ برونٛٹھ کِنۍ گن ہے پُلیٖس وٲلۍ رٲچھ اہن وۄنۍ تہِ پوٚزے چھُ ییٚلہِ مےٚ وٕچھان دپان آدھار کارڈ نہ ییٚتہِ کِس پٕلیرس بِچٲرۍ یِم پوزار دِوان پوز خۄدا کٔر میانہِ خۄدایا پننی رٲچھ کٔرِتھ پننی اوے چھُس اوے ہتا نہ کینٛہہ نہ پرواے موقعہٕ کھوژناو ہتا یتھا لوگو یہِ ما گژھِ بہٕ وَنَے اکھ چیٖز وَنَے ژےٚ بہٕ اگر اَسہِ کِرکٹ مٲدان پنٕنۍ بنن تہٕ کِرکٹر پنٕنۍ بنن تہٕ ٹیٖم پنُن بنہِ اَتھ تے چھُ مٲدان ییٚتہِ مگر تتھ منٛز ہٮ۪کو گِنٛدِتھ لٔٹھکِچ لوٚٹھ وۄنۍ اگر لٔٹھِس آو زورٕ ٹاس شانٛگشِچ موکر کتھ ییٚتِکۍ لُکو لاینہِ بہٕ چھُس اگر ییٚتہِ لٔٹھکِچ آو زورٕ ٹاس سۄ چھِ ییٚتہِ اپور ٹیٖن اپور پتہٕ نہ حظ تَرِ تتہِ واپس ییٚتِچ موکر کتھ ییٚتِکۍ لُکو لاینہِ ییٚتِکۍ لُکھ لاے کیازِ اَسہِ تراونٲیِن یِم ووٹ دپکھ اَسہِ دیٛاوناوہو پتہٕ سٹیڈیم کیٛاہ گوٚو نہ بہٕ نہ چھُسٕے 200 لیٖٹر چھے 200 لیٖٹر دوٚپنٕے آے ژوٚلے مےٚ باسان بہٕ گژھٕ یِمن شُرٮ۪ن مےٚ باسان وٕچھنہِ مگر پوٚز چھُ ووٚنمُت تٔمۍ شٲعرن تٔمۍ جانتی دوٚپُن کشمیٖر ایک باغ تھے یہ سوکھنے لگے میرے دل میں جو پول ہے ہیلو السلام علیکم وعلیکم السلام امپیر ٲسۍ کھا امپیر دوٚپمے امپیر ٲسۍ کھا امپیر آ نہ حظ یہِ روٗزِتھ ہیٚکہِ کھا ژٕ امپیرا نہ حظ تگان کیٛازِ چھُم نہٕ فینٹاسٹِک اوا مےٚ چھُ تگان ہے وَلہٕ تیٚلہِ وات لگے وَلہٕ تیٚلہِ کر مےٚ یہِ کیٛاہ ووتُس ہُمن چھُ پیوٚمُت ہوٚتہِ امپیر یاد ہُمن چھُ پیوٚمُت ہوٚتہِ امپیر تراوتھ نہ ژٕ دالہٕ کیٖپرٕچ کیٛاہ ٹیم ژےٚ رۄپیس 3,000 چھِ لٲگِتھ سامان أمِس چھِ لٲگِتھ 3,000 اَدٕ یہِ گِنٛدان کتہِ چھِو تُہۍ یِہوے چھنہ پرابلم گراونڈٕچ چھِ پرابلم نہ گراونڈٕچ پرابلم اہن بوٚڑ پہم گراوُنڈ گژھِ نہ آسُن اگر مےٚ پاے آسہِ ہا تُہۍ چھِو یہِ کرُن یہِ چھُ یی چھُ أسۍ کیٛاہ کرو دپان تُہۍ نپا لٔگِو نہٕ تُہۍ نپا لٔگِو دِتکھٕے نہٕ گراوُنڈ واریاہ اطلاع کٔرِتھ زٕے بارن باقٕے کتہِ چھِ تِمو ژٲلۍ
No, me kor gala umpire be. You can go to phone. No, kanta ke kor phone to pan umpire hoka jo boda. Suji hoitas behar talman shongi do ban yalla. Yan yata lago kirkat ko gar ho. Asa hecha. Acha pakar kya hai chak. No pat kare. Pakesh muzir. Nash khazan jahal bawad awai ka. Pat kare hecha no. Juna bichan. Acha ground toy. Zendo ground agar is itla karo ki din No, kya kemis kara kitla patim 7 vari vai jaise itla karan. To ko gare. karo kya the. Ko gar agar मैं दोबारा बोलूं ना जुड़ चुके हैं हमारे साथ हमारे संवाददाता फयाज अहमद। तो क्या कहते हैं आप फयाज अहमद, क्या कहते हैं? हम के तो प्रत कोई खेलता है क्या? हम के देखो ग्राउंड इधर कोई नहीं होते हैं इधर कुछ भी सामान देखो हमारे जो प्लेयर हैं इनके साथ होते हैं बहुत गलत अगर हमारे प्लेयर आ गए आपके बाहर के प्लेयर आ गए हमारे प्लेयर को क्यों बाहर निकालते क्यों के कौन से आपके ये पावर हैंगे आप क्या चाहते हो? हम चाहते हैं हमारे जो इधर के हैं टैलेंट इसको बढ़ावा दें हम के बाहर के हीरो मत लाओ इधर हम बेइज्जती करेंगे उनको हमारे जो है कश्मीर के जो बैट्समैन जो इधर के टैलेंट है खेलने वाले हैं हमारे लोगों से भी ये गुजारिश करते हैं कि अपनों को मौका दो। अपनों को मौका दो इनके साथ देखो क्या करते हैं कल बेचारे को बैट्समैन को बाहर फेंकते हैं इधर के जो ब्रांड है कश्मीर के 2-3 वो स्पॉन्सर करते हैं बाहर के उनको अरे ये कश्मीर के इतने बेचारे बैट्समैन क्रिकेटर है इनको करो स्पॉन्सर इनके भी घर चलते हैं बेचारे के इनसे तो यही आपकी गुजारिश? यही मेरी गुजारिश है बाकी ग्राउंड ये देखे जिसमें खेलते हैं बैट थोड़े होते हैं ना ग्राउंड होने चाहिए देखो बाहर जब हम जाते हैं उधर गली गली एक पार्क होते हैं एक ग्राउंड होते हैं इधर नहीं है बाद में बोला जाता है कश्मीरी खराब है। किसके खराब है हम किसके खराब मुझे बता किसके खराब अगर हमारे पास ग्राउंड होते हमारे बच्चे खेलते ये ड्रग्स नहीं करते ये कोई गलत काम नहीं गलत कदम नहीं उठाते ये क्रिकेट खेलते इधर किधर खेलते मुझे हमारे बच्चे को जाने पड़ते हैं इस्लामाबाद गिनने हमारे बच्चे को जाने पड़ते हैं इधर दूसरे इलाके में गिनने हमारे शांगस में देखो मैं अभी बोलते हैं शांगस का क्योंकि दूसरे इलाके का मुझे पता नहीं है ऐसे ऐसे कितने गांव होंगे जिनके अंदर ग्राउंड नहीं है जिनके अंदर फैसिलिटी नहीं है तो वो लड़का बेचारा करेगा ड्रग्स वो लड़का बेचारा करेगा कुछ गलत काम जिसके पास ये खेलने के लिए ग्राउंड तक नहीं है हर एक एमएलए और हर एक से रिक्वेस्ट है पॉलिटिशियन से कम ये बेसिक नीड्स हमें दे दो ये जाते हैं दूसरे इलाके में अपनी खड़ पेंसिल चमकाएंगे हम अपने इलाके में इनके नहीं चलते हैं अपने ये इनके लास्ट मौके थे अब ये जिंदगी में कभी नहीं जीतेंगे चलो शुक्रिया कभी नहीं ये फकलत पार्टी निकली है इन्होंने कुछ नहीं किया आवाम के लिए चलो कुछ शुक्रिया हमारे साथ जुड़ने के लिए थैंक यू सो मच म्योन वंजस में गमौनाल उलमो छुस बह दाद में दादेव जिगर चोटमोत आर अंजस यम दाद गम बलराव रहमत किस नबियस हाल मेन बाव ऐ सुबह के वाव करत ठहराव क्या संग जैसे टांग आता क्या बस करन ट्यून का खराब बता दबनी वन मे नो बस युकुन नजर जवार लायन कंट लाखस तो अते वसन कन्ने होर तो अखबार बिहत इन पन कम बचपन पे तुम लगे झुम त्रा चंदस अथ रपस 2000 नो 2000 कुछ मुश्किल मे निश बेखला रट क्या क्या लकट पहम तम तो रूद में बोन वेटा दितमत केम छोट असली मैच जकत कि खरान अन हाय बेअकल कोरने हाय बेअकल कोरने हता बस दपन कम शुर छी हता अब नॉर्मल ऐसे तारो जोम नो अस कत लागो खरान ना मेरा छी लगे यो मैं छी न पारस तु कोर थी प्यारस तु कोर थी बय माइनल मैं तु रपस 2000 पारस न्यू ना नो का मगर पारस ने गई प्यारस ना प्यारस गई ना वो क्या ना आयु से गछन छ ना हता मैं डोन था फुराय दछना तारी गोजे ना ब्रम तु में रपस 2000 अता नियर तास मानन चोनी द्री अबा चोनी कसम यमी को चीजरी नहीं कल यी का कोट छ कि कल वाह अच्छा तारो बा नियर बार बख्शस पाला वाला ना मगर अगर अंकलस पाय लजी बनावनी मत तंगस ना कानू कहां लगे सुकाय पाना शाही अस करना बोस ना बोस पे जा वो मोबाइल पत्र जाता वछा ता नेरा अच्छा देतन मगर सॉरी चुपके रात दे जो लगे यो पै जो
اوہو یار کیا کرن یار کو درا تو ٹوٹھن دپ جوم گژھو ین تٔمِس ونیٚکھ نا مےٚ کس ونیٚکھ مےٚ کتھ چھُے ونُن نا دوٚپُن ین تٔمِس ونیٚکھ أسۍ گژھو جوم وُنہِ چھُ گژھُن پتہٕ چھُ گژھُن وُنہِ چھُ گژھُن کیٛاہ وُنہِ چھُ گژھُن پتہٕ چھُ گژھُن گژھُن کر چھُو وُنہِ چھُ گژھُن یہِ کِتھ یہِ چھُنہ پلو یہِ چھُنہ پیک کران اوا اوا مگر چون مول چھُ دپان دلٲزی کیٛازِ نہ مےٚ ترٛایہِ ییٚتہِ تہٕ پانہٕ گژھو جوم تٔمِس کھارنہٕ بہٕ اپارِ دُم بہٕ کر صبر ژٕ چپ کے رات کو جموں میں پیک لگانا توے گژھو تور لگے مےٚ ترٛٲیِو ییٚتہِ نہ بہٕ کیٛاہ بہٕ چھُس موٚنڈ بہٕ چھُس یتھ گرس مےٚ تار فکرِ بہٕ کیٛاہ ژٕ چھُکھ پھکھ تی باسیو مےٚ کیٛاہ وۄنۍ کیُل گوٚوٕے وۄنۍ کُس کیُل گوٚوٕے وٕچھ ژٕ چھُکھ مےٚ زیوٗٹھ بوے ٹھیٖک اوٚتانۍ گوٚو ٹھیٖک مےٚ کوٚرُتھ یوٚتانۍ یوٗت گدر نہ مےٚ کُس کیٛازِ بہٕ پھٹنو وۄنۍ قدر وۄنۍ قدر کوٚر مےٚ کُس قدر کوٚر مےٚ ژٕ تار مےٚ ژےٚ چھُتھ آسان وانہٕ پٮ۪نٛجن پٮ۪ٹھ ٹیل تھٔجمٕژ یِمن أمۍ کوٚر مےٚ ظُلُم کُس ظُلُم اگر ژٕ نٮ۪تھر مےٚ کیٛازِ نہٕ ژےٚ بنیووٕے نہٕ ژٕ چھُکھ کر بنیوم نہٕ تہٕ ہردٕ چھُکھ ونان سونٛتھ کٲلۍ کرے مےٚ چھا ژےٚ پھساوُن کُنہِ جایہِ کانٛہہ کَرٕنۍ گٔے میٲنۍ کٲم ژےٚ مےٚ پھسنہٕ چھے وۄنۍ کٔرِو بٔڑِتھ کُس نہ ژٕ چھُکھ مےٚ وٕچھ ژٕ چھُکھ مےٚ رٮ۪تہٕ کالہِ چھُکھ ونان ونٛدس کرے ونٛدس چھُکھ ونان رٮ۪تہٕ کالہِ کرے ژٕ چھُکھ ونٛدس کران یِہے فِلم مےٚ گٔے پٔتِم 9 ؤری گرٕ رٲچھ آز نہٕ یا اگر جوٚم تیٚلہِ سٲری یا اگر گرِ تہٕ تیٚلہِ سٲری ہتو جوٚم تارن بہٕ یہِ امہِ موٗجوٗب أمِس چھُنہٕ پھیرنٕے ژےٚ وارٕ کار چھُے توژ ووژ یا چھُ پوژ یہِ کَڑِ ہسا تارو جوٚم ژٕ مٲنِو بیکل گوٚمُت أمِس ووٚن مےٚ أتھی ژٕ چھُکھ بیکل کتہِ چھُ تارن جوٚم ییٚتہِ کٕم پونٛسہٕ چھِ مےٚ کٕم پونٛسہٕ ژےٚ چھے نا پاے میٲنۍ پرس تہِ ووٚنُتھ ژٕ مےٚ ٲسِتھ یِہے قٕصہٕ پتہٕ توٚر سا اوا نو کر توٚرُس أکیاہ نیٚچوٗ ونان بہٕ توٚرسٕے نہ تو پرُس توٚرُس گوجہِ ڈبہٕ زٕ ہٮ۪تھ ہتا بہٕ چھُس دپان بہٕ کتھ تارٕ کٕم باورٕ بتے مےٚ وٹا بہٕ پلو کتھ کی بہٕ تہِ ترٕ نہ أسۍ نا ترہوے نہ ییٚلہِ أسۍ ترو اتھ بعد ژٕ تہِ تر ییٚلہِ أسۍ ترو ییٚلہِ نہٕ بہٕ ترٕ اتھ بعد تیٚلہِ چھُکھ ییٚتہِ کُنُے زوٚن کوٚت گژھِ اتھ بعد نیر بار پالو ژٕ بار بار نیر بار تیٚلے چھُکھ ژٕ اصل تیٚلے چھُکھ شُکریہ نیر بار پالو والو نیر بار تو بہٕ وٕچھِ نِمت ہتو مےٚ زانیکھ نہٕ ژٕ تو دِلس ٹاسراے چشمن بے قرٲری مےٚ چھم مےٚ گٔیو مٔشتٕے مےٚ مٔشتٕے تو ژےٚ کوٚرنکھا بھاو مگر ژےٚ دا چھُے مانان کانٛہہ کیٛاہ حظ چھُ وُنہِ دوٚپ تھس نہ نِمنٕے نہٕ وۄنۍ کوٚر تھس اہنکار بوٚڑ اہنکار کوٚر تھس ژےٚ چھُتھ ووٚنمُت أسۍ ترو جوٚم نا أمے ووٚن اپارِ ووٚن ممی مےٚ کتہِ ووٚنُس بہٕ اوسُس پلو بران مےٚ دوٚپ ٹوٹھن دوٚپ مےٚ أمِس ؤنۍ نہٕ أسۍ گژھو جوم ددوا ؤژھ یتھ بہٕ چھُس دپان باورٕ گٔیا پوٚز لُکن چھُ آسان ییٚتٮ۪ن دٮ۪ماغ خراب ژےٚ چھُے پٮ۪ٹھے ییٚتٮ۪ن چھُ ژےٚ دٮ۪ماغ خراب ژےٚ چھُے دٮ۪ماغس لٔجمٕژ مٔچھ وۄنۍ کیٛاہ کرو نیر مےٚ تھٲے تیٚلہِ گٔنڈِتھ پلو ہتا نیرُن چھُ مگر ہتا یِتہٕ یہِ وٕچھ یہِ نا وٕچھنہٕ ہتا مِسٹر انڈیا ہٕنٛدۍ پٲٹھۍ نیرِ زِ پانس کر ژٕ ہاو ٹھوٗل بناو پانس یِرٕ نیر أنٛدۍ أنٛدۍ پٔکۍ زِ بہٕ پکناو گیس منٛز ویس منٛز چھنا تُل وۄتھ بر ڈیرٕ گوٚبریو ژٕ کر کٲم ژٕ أنۍ برونٛٹھ برونٛٹھ نظر اورٕ ما چھُ یہِ نوٚلہٕ کل اگر اوسُے مےٚ دی آلو ییٚتہِ نہٕ وۄنۍ ہٮ۪س دٔپِتھ اگر دوٚپنٕے کوٚت دٔپِتھ بہٕ نیرٕ نٮ۪بر نیر کھٔٹی خبر گوٚبُر کوٚت گوٚو میانہِ خۄدایا وۄنۍ رٔٹۍ پکھ ژیر گژھِ پتہٕ پتہٕ کۄس گٲڑۍ بنہِ اَسہِ پتہٕ تُہۍ چھِو گری کران ژیر پتہٕ چھِ دپان ہے جوٚم واتو لیٹ نہ واتو اتھ کیٛاہ گژھِ کتھ گژھِ ژیر نہ گژھِ نہٕ ژیر گژھِ کٲلۍ کٮ۪تھ انشاء اللہ نیرو سُلی کوٚت سُلی جوٚم ژٕ کوٚت درٛایکھ جوٚم درٛایو نا ہتا یہِ تراو کمل تاپس بیٚیہِ تھوٚوُم گیس منٛز ڈبر کُن کٔرِتھ بیکل چھُ گوٚمُت بیٚیہِ تُجایِم پنٕنۍ پلو نہ اہن ہورٕ نیرٕ اہن ملکٕلۍ موتس وٕنۍ یہِ گوٚمُت بیکل أمِس پتہ یِم نِین مےٚ ہتو کُس ہتو بہٕ پرٛارٕ گنٹس بہٕ پرٛارٕ ؤریس مگر ژٕ نِمتھ نہٕ خبر ژولا وۄنۍ گرٕ ناو بہٕ ییٚتھی نو بہٕ مےٚ تھوٚو ٹھیلہٕ بٔرِتھ ژےٚ بوٗزتھو یہِ سورُے سورُے اے ٹُو زڈ چلو معٲفی گٔے اگر دِلس اوسُے لوٚگمُت بہٕ چھُسی دپان ژےٚ وولُتھ مےٚ وُمرِ مسلہٕ ییٚمہِ ؤرۍ نہٕ کینٛہہ نہ مےٚ کیٛاہ موٚزوٗرۍ سوزکھا پکو اَتھ چھُ ناو پکو اَتھ چھُ اوہ کیٛاہ گوس وۄنۍ میانہِ خۄدایا کتہِ چھِ مےٚ گٔمٕژ تمہِ دۄہ یتھ نیبرٕ کِنۍ چُٹھی لاگٕنۍ مٔشتھٕے وٕنکٮ۪ن تھاوہا چُٹھی بہٕ ژلہٕ ہا بہٕ چھُس دپان نیبرٕ کِنۍ چھنہٕ مےٚ تمہِ دۄہ تھٲومٕژ افسوٗس میانہِ خۄدا سورُے اوس سہلٕے مےٚ چھُنہٕ تران فِکرِ یہِ گٔدرے سوزان مےٚ نظرِ یہِ کوٚت گوٚو گٔدرٕچ کرٕ فون ہیلو ہتا ژٕ کوٚت گوکھ نہٕ ژےٚ مےٚ سوزکھ نظرِ دِژ ہا نظر ژٕ کوٚت ووتُکھ کُٹھوا ہتا اور ؤژھ ترٛٹھ کُٹھوا اور کیٛاہ کرنہِ ہتا مےٚ دپیاو ییٚتٮ۪ن دِ نظر پننہِ گیٹہٕ نٮ۪بر ییٚتٮ۪ن گژھِ نہٕ آسُن کُٹھوا کھۄتہٕ واتہِ ہا سُہ کوٚرنکھا باورٕ رٹ أتھی بس واپس چھِ نیران ٹاٹا گاڑِ نٮ۪بر کُن روٗزِو صحیح رۄپیہِ پونٛسہٕ کم ہتا بس رٹ دپُکھ مےٚ چھُ گژھُن کٔشیٖرِ کوٚر نہٕ یو دود اور کوٚت گٔیکھ ہے تاونس کیٛاہ پتہٕ لٲگۍ یِم باورن ہے باو
یہ چھُنہٕ ییٚتہِ پَتہٕ قدر کرمت کٹوا ژےٚ کَرییَتھ مےٚ فِلم ژےٚ بنووُے خۄدا صٲبن پٮ۪ٹھٕے نہ مے کس فلم گئی مے کیا گو نیچو وچھم کٹوا یہ میان خطر کم کی اور کتھن مالن خواب سون نیچو گھن کٹوا جاب کرنے میون نیچو ووت کٹوا سہ گو نظر دن کٹوا ژون پانے امیری وۄنۍ ژھٕن امیٖری ترٛٹھ میون کر انتظام اگر ژٕ دپان چھُکھ بہٕ گژھٕ جوٚم گژھ بہٕ ناو ستاوے لگے میون کر انتظام مےٚ کر خاندارنہِ پاو خاندار نہ ہکے بہ کر گوبریو مالیو بابا وچھ کیا یہ نا دی ے دیا ژےٚ پننہِ نظرِ منٛز چھُیا باسان چھُیا کر یُتھ جُرت تہٕ کورِ گنڈین کٔنۍ ہوٚتۍ ژھٕنس راوار کٔدلہٕ پٮ۪ٹھ بۄن کۄلہِ وۄنۍ چھا تتھ چھُنہٕ آب آسان کینٛہہ تتہِ گژھِ نہٕ کورِ کِہیٖنۍ بہٕ چھُس دپان دٔریاوس ژھٕنکھ کورِ کٔنۍ گٔنڈِتھ مگر ژےٚ دِیی نہٕ کانٛہہ کرِ کیازِ